راتس اس اكي جاي تره جن چھ تمس حافظ کلام اللہ چھ حاضر اون عثمان صاحب دلیل دپن او تسلیمہ مست پانے یوا نمس تلے دون مچ پندا پیر سوزا مستتان تراوت نکی یتتان ناون دپن ناون نکی دون اخ پیر چھ بانی پور روزا ہنا کر انصاف اذا کران کران دپن بجمو شہر کڑ کٹن دمس پاکس گئی بھائی بارن سمو کڑ سیر اخ کڑ پن مکان مز تر ام سو فوٹو تات لگ زیٹ ککر کلین ہند کنڈ بی لگ لکش برنچ ام سندس فوٹوس اے ون ٹارچر کران کران بیکی جائے کڑن سیر اتر تعیز اچھ لکھت شیطانل یور تہ خون وزل یور تہ کراس وزل خون سی صبح دپان بہسا نیر مگر قبر مز اصلی ولو مقبرس مز مے ست اصل جوت چھ تتی مگر گوڈ چھ مے ست کرن دب یم جن تو چھ کا طاقت شاء اللہ تعالی اس مے مقابل یہ طاقت دتم جنس چھس بہ ونان بچس امس بچس عبید صوبس کران ٹارچر جن چھ حاضر دپان چھ ہے کوتا ظلم گھک آسن کیاز دپان چھس عبید صوبس تکلیف دان بد بختا چھ ظلم کن بچس میون تکلیف روز امس پانچن منٹن چھ زبانی چھ کلامی کران بچار ڈائے ریت و دہ وادن کتھ ترا یس ام کھت بوڑھ ظلم چھ تمس کھین چن نمت مس ترا امس کھین یل بہ ترت یل بہ تر عبید یل کیا سا کھون منس کیا سا یہ تریش گلاس ات مے کلونجی ترمت ست چو دپن مول صوب مے دت دتر بیول منس چچی زہر دون دتر بیولے یوت کیا دپن چچو تھس بہ دتر بیول مگر اکس شرطس پہ چم بے تریش گلاس یل چھ مے جاکٹ دکھ مطلب یہ گئی چی تو جن چھو آسان بچوین تو چھو بزدل آسان چھو فقیر آسان یہ چھنا جن لکڑ طاقت کی یہ چھنا لکڑ پریشانی کی ڈائے ریت وقت آز پور محل چھ پریشان دہ دہ نفر چھ تھک کرنس لگان السلام علیکم ورحمت اللہ وبرکاتہ إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا بين يدي الساعة من يطع الله ورسوله فقد ضل وغوى من يطع الله ورسوله فقد رشد واهتدى ومن يعص الله ورسوله فقد ضل وغوى لا يضر إلا نفسه ولا يضر الله شيئا يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون
يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تبارك وتعالى في القرآن المجيد كما ورد في سورة الإسراء بعد أعوذ بالله السميع العليم من الشيطان الرجيم سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار برحمتك يا رب العالمين رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربيانا صغيرا آمين ثم آمين يا رب العالمين حضرتي عبد الله ابن عباس رضي الله تعالى عنهما بيان كران یہ روایت چنمز امام مسلم رحمت امام ترمذی رحمت اللہ علیہ کتاب صفت القیام اندر اور حدیث نمبر چھ زساس پانس ات شرح فرماوان بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم تربیت اس کران پنن صحابن رضوان اللہ تعالیٰ مجمعین چاہے لکٹس چاہے بڑس بعض اوقات اس لکٹن سے موقع وان کلام کرنس اور بہترین انداز اندر اس کلام بچن سے کرن محمد رسول اللہ صلی اللہ علیہ وسلم بچو اندر چاک جلیل القدر بچے یس رب العالمین پتہ مفسر قرآن تہ بنو یم سن
نامي مبارك حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما فرماوان میسکر بیان ایدو حضرت رسول اکرم صلی اللہ علیہ وسلم فرموک اے گبرا وعلم ان الامت ستوجی یقین سبنیجی زندگی ہوت اہمیس کہ اگر تمام انسانیت جمع گچی لویج تماعت یم سبدن جمع علا این فعوق یم دپنے چھے اوش چھوان کھور کھا اوش کرو چھے مدد اوش سادو چھے اوش کرو چھے حاجت روئی فرماوان بشائین کنت چیز اسمز کنت معاملہ سمز لم ينفعوک اے گبرا کیہتی بات نہ ہونے نتیم نفع کیہن حق نہیں نفع بات نہیں اسے لکڑ بچ گو علمی نقط سب جو معلوم سگو یہ کہ مسلمانو اللہ تعالیٰ سن کنیر بزرگن کیا ماجن کیا بینن کیا کورن کیا گام والن کیا شہر والن کیا یل تی تربیت آغاز کریو معلم اعظم رجون محمد رسول اللہ صلی اللہ علیہ وسلم تمو کت پور چھ کرمس تربیت بچن گڈنے چھ تمن طور میں فکر عقیدہ توحید اور آتمز کچھ کرک آتمز کوشش فرمد اگر تمام انسانیت گا جمع پت دبنے گوبرا چبات نوئی نفع کنت معاملس منز لم ينفعوک اے عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ گوبرا چمان جنی کی کہن نفع اگنے نوات نہیں بے فرمواز اللہ بشیئن قد کتب اللہ لک مگر یاد تھے اگر چھ کن سات پنن پان خوشحال لبک چھو چھک چون دنیا چھ آباد رب کرن سون دنیا تی آباد چھو چھک چون دین چھ آباد رب کرن سون دین تی آباد چھو چھک تنگ دستی آش دور گمس رب کرن یم جماعت اش تنگ دستی دور یہ اشی گڑے لکھمت تقدیر اسمن چھ رب العالمین اللہ عیاض باللہ اگر چانی زندگی میں سے لبک کان کمزوری کان نقصان یہ تجیادی چھے تقدیر اسمز تھومت چانی سے لکھت رب العالمین اس لئے مسلمانوں یہ ملوک اللہ تعالیٰ سوگر بے کنس نفات و نقصان مالک سمجھان پت دیوان تمن آلو تمن چواج غاب الفاظن اندر قرآن مجید اپیل کران سورة الاحقاب سورة الاحقاف آیت نمبر 5-6 ومن اضل ممن یدعو کوسا اس تمیس کو کھشت گمرا کوسا اس امیس کو بوڑ گمرا اے میانی محبوب پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم امت کس فردس فردستان واتنا کیا امیس قد بردل مچاکان یوس آلو چی دیوان من دون اللہ اللہ تعالیٰ سواگر بے کنس مَن لَا يَسْتَجِيبُ لَهُ إِلَى يَوْمِ الْقِيَامَةِ یاد سی ڈنکے کی چوٹ قیامت کس دمستان حق نتی من تیم واپس جواب دیت یہ موانن یا غوث العظم دستگیر یہ من پوچ زیو یہ من پی زبان وشت قیامت استان روزتن آلو دیوان یا شاہ جیلان المدد فرماس رب العالمین چھ بیان کرن مَن لَا يَسْتَجِيبَ لَهُ إِلَى يَوْمِ الْقِيَامِ بوزو یہ قیامت اگ مودان لگی تکی ونو ایمن اے والسا اے تو ایک پھلینست پھستونی سے شو آلو دیوان
رب العالمين فرماوان وهم عن دعائهم غافلون نادانا يمچ بے پروا يمچ غافل يمچ آرامس يمچ چون کت کت بوزان يمچ چون کت کریک بوزان کیا چک وقت کرن زائی کیا چک صلاحیت کرن زائی رب فرمان اور یاد تھے قیامت کی دو چک پنس پانس کتر خسار ہون مئی دنیا گئی کرن لکھنے لیا آب سارنس برابر والی علم ہے شرکز میدان سندر رب العالمین کھڑا کریں رب فرماوان سورة الاحقاب آیت نمبر شیخ فرما وَإِذَا حُشِرَ النَّاسُ كَانُوا لَهُمْ أَعْدَاءً یلی محشر میدان لئی اور اتین لوگ جمع کرنا یمن یم مگان آش یم غسن یمن دشمنی منز خلاف کھڑا دشمن بنیت روزنک لئی لور ظالمو اسوانی واتا ہی مانگون شیخ نور دین ولی رحمت اللہ علیہ پن کتاب کر پیش کلی جائی چھا میں لکھمت کلائم شیخ ازمانز والسے یہ لسنی رو پت میں جو آشی اسوانی ہوتا ہے رب اس کھوچو یس خج ذات استا سخش عالم ادنو جنت انسان انسان کیا جنتان چھ کھتان عرش والس آگس کھول حدیثن از کتاب درائی سپرس محمد رسول اللہ صلی اللہ علیہ وسلم تھکاوٹ زبردست اکیس کلیس تل تروک آرام آتوک پنن امنش تلواری مبارک نوی میان اسمز بند فرمان دشمن اسلام آگو کھڑا امی کڑی تلواری مبارک نیام مز نیبر اور ایتی کرن بیدار محمد رسول اللہ صلی اللہ علیہ وسلم فرمونک یا محمد صلی اللہ علیہ وسلم اے محمد وان از از کز بچائی چھے نیم تلوار کی ٹاس نش از کز دی چھے زندگی عمر وہ چھے وانا رب العالمین چھے زندگی دن وول حفاظت کرن وول ولاز قرض از اللہ تعالی پیش فرمان نبی کریم صلی اللہ علیہ وسلم پر اکوئے لفظ اکوئے کلم کرک ادا فرموک اللہ اسم جلال میں بچائی رب العالمین احکم الحاکمین ایک طرف درائیم الفاظ مبارک بے طرف آئیم اس تھر دارت اور یہ تلوار آئی پتھر لائیں تجھ پنن رحمت کن دشت مبارک رمز حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرموس من یمن اوک موتش دعوت دن والا وان چکس بچائی میں چکو سکری میں آزاد فرمان محاش بوزمت تائی متعلق کہ تو شو رحمت کو سودا کران فرمان گاس یا پر آخ نیرتا پری آزاد چی کرن محمد رسول اللہ صلی اللہ علیہ وسلم غرض میانی ونک مقصد مدا چھ یہ شکل شایدے پیٹ دعوت لادن دین فرمانک یو اللہ تعالیٰ کرا پھلائن اتانی و سلام محمد ونچ منان حضرت رسول اکرم صلی اللہ علیہ وسلم اللہ تعالیٰ کرا تین سال اس پر رحم لوکو یا چھو آزاد کرنی آمد یا چھو رحمت وغرانی آمد یا چھو رحمت تک پیغام ہے پھیران گر پد گر بستی بستی نگر نگر ڈگر ڈگر دبان ید بستی مضبوط تمام بستی بنے مسلمان شاعت اللہ تعالیٰ سنس آلوس الگی اک اٹریکشن رب العالمین کرن بیان قرآن مجید سندر
فرماوان وليو كوليو پیغمبر انبیان زندگی پریو مصیبت اسمان کت پڑ استم امن تاشنی لبان اکی جلیل القدر پیغمبر سن واقع شونمت رب العالمین دون سور مبارکن اندر واریان من چو بون دون زیاد فرماوان یل مجبور تو بے بس آسک یل مشکلاتن من زیان آسک آمد مشکل حل کرن والی زیزی آلو مجبوری دور کرن والی زیزی آلو یت پڑ آلو دوت مین عظیم شان پیغمبر حضرت یونس علی نبینا علیہ الصلات والسلام قرآن مجید چگاوا سورة النمل آیت نمبر دوہٹ رب العالمین فرماون سور نمبر دوہٹ اللہ تعالیٰ فرماون سورة الانبیاء سور نمبر اکو آیت نمبر شیشیت ستشیت ارشیت فرماون وَذَنُّونِ إِذْ ذَهَبَ مُغَازِبًا اے مسلمانوں کرون غائد بولیات زنون چوانان یوز غائد آشو روٹموت فرمان کرون غائد بولیات یوز غائد اند شکمس اندر اوس فرمان ایتی کتو شرارت غائد اند شکمس کت پڑ بوت فرمان شرارت کری دراو پنی کومز فظن اللن نقدر علیه فنادا فی الظلمات فرمان یل شرارت کری دراو اور ایتی اوسوس پنی جایی گمان میں خود تھوتی چا طاقت والکا میں کس پوش نشی قرآن اللن نقدر علیه کہ میں پیٹھ سنکاش از قدرت رب العالمین کرن بیان یہ لی گاڑ ہند شکمس مزبوت اچھ زبردست بے بسی گئی تاری انگٹن پیٹھ سے انگٹ ظلمات کو ربن استعمال لفظ آخچ روتل بیچ سمندر چ انگٹ بیچ گاڑ ہند شکمس مز گاڑ ہز انگٹ فرمان مگر پیغمبر چھ دانا آسان اور سانی خاطر چھ تہنز پیغام مشن تربیت ولی علی مصیبتن منز ایسو پھسان فنادا فی الظلمات اللہ الہ الا انت سبحانک انی کنت من الظالمین اے لا شریک پروردگار چشوا چن کان تے حقیقی معبود چچو منازات پاک میں نے زبان رائی کمزور الفاظ اے ربا بنو ظالم ہن کرت میں نے سالس پٹ رحم رب دا من یتی اینی الفاظ پر فاستجبنا له ونجیناه من الغم اشکر سو ایتی اجابت ربا آز کر یہ جماعت اس اجابت سنجھے از حاجات کروا ربا ایت پڑ یونس علیہ السلام مشکلات و نشکرتن آزادی جماعت کرن آزاد بیمارن کر شفا فرمان بیکور اشتم گم من سو آزاد گم اس لوکو اس مصیبت اس واتنومت پریشان کرمت ماننی اسن اللہ تعالی سن کنیر دبن کتس کالس روز میں صبر کران آو چلت اللہ تعالی سن اجازت ورائی ایم خود خطرناک مصیبت اس مز پشو گاشی چنی وان ات کن جائی رب العالمین کرن بیان فرماوان ایتی مخلی غم ونی گشنا غم دفعی کی ونی گشنا مشکل کشائی کی نا قیامت کن قیامت استانیم انسانین بالخصوص مسلمان تمن مطلق پیغام رب فرمان و کذالک ننجی المومنین ایمان چھ بڑ دولت اگر کنتی مشکلات اسم
منز آسو کری اسلام قبول بنیو مومن اور یہ مومن چھ تم روزو آت پیٹ شدت سان تم کری پنن ایمان پخت مومنن چھ دیمان نجات اتھے کٹ ربا یہ جماعت از نجات قرآن مجید ون اگر نہیں اللہ تعالی سے تسبیح بیان کری اوتانی اوسی سورۃ الانبیاء سورۃ الصافات اس مز ونان فرماون آیت نمبر 133 اس مز فرما اگر نہیں تسبیح کرے پیغمبر اسد وچو کیا آسان حالات فرما رب العالمین فلولا انه كان من المسبحين پاس اگر نے تسبیح کرن والن سے شامل کرے پنن پان حضرت یونس علیہ نبی نو علیہ الصلوۃ والسلام گو اخ علمی نقطہ سمجھو ثابت ہے تے تسبیح چھ اشیت کرن تسبیح چھ پیغمبر ایت کرن رب دبا اگر نے پیغمبر کرے تسبیح کرن والن سے پنن پان شامل بچو حالات کیا گچھن اور ثابت سمجھو یہ تے چکچے جانور نز تسبیح تگان بوزن کلن نز تسبیح تگان بوزن زمین آسمان نز تسبیح بوزن گو سوگت سب دے بہتر چھ لگے ذکر کر رب العالمین فرماون اگر نئی تسبیح کرن والن سے پنن پان شامل کرے گاڑ تے تسبیح کران گاڑ تے تسبیح پران لا لبی سفی بطنی الى يوم يبعثون قیامت کی دویل قبر یہاں کھلاون واحد پیغمبر نے رہے یم سنس قبر آشے گاڑن شکم سکے حضرت یونس علیہ نبی علیہ السلام یم گئی قانونی قونی آخشن کا پیغمبر تیکن تبدیل کرت ولی خدای سنچن کتے رحمہم اللہ اجمعین اور پچکا چرس مکن منان تم حقن کی کرت رب دبن اگر نہیں تسبیح کرے بیان قیامت کی دو میرے امسوس قبر آشے گاڑن شکم امسادن ایسی بوز دعا لا الہ الا انت سبحانک انی کنت من الظالمین محدث اگر احفر باب امام ترمذی کرام بیان رحمت اللہ علیہ صحیح حدیث 3505 3505 فرمان فا انہو لم یدعو بیہا پاس یم شخصن شروعات کر پنین دعانا زیوی الفاظ ہو سے دعا لگن کریں مگر گوڑ پرن لا الہ الا انت سبحانک انی کنت من الظالمین فرمانی ایم شخصن ایمو الفاظ ہو سکت پنین دعا کر شروع رجل مسلم مگر اس مسلمان فی شیئن قط الا استجاب اللہ له یست مشکل آسس یست پریشنی آسس یہ الفاظ مبارک پڑھن یہ ذکر مبارک پڑھن اللہ تعالیٰ کرے سا آزاد ربا یہ جماعت کرنا آزاد بیمار آش رب دیے شفا ربا یہ جماعت شفا ذکر بہترین ذکر اور ہم کو بہترین کات کر بیان شیخ ناصر الدین البانی رحمت اللہ علیہ سلسلہ آئی صحیح اندر حدیث نمبر 2784 2784 حدیث نمبر سورۃ الانبیاء کی شرح میں بیان کرن حدیث فرماون حضرت سعد رضی اللہ تعالیٰ عنہ کنا جلوسا عند نبی اسے تشریف تھے درس تدریس اس کرن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم کشتی سپن برہن مبارک مجلس اس نبی کریم سمجھ سے درس دیوان فرمان فقال الا اکبر اخبارکم اخبارکم بشیء اے لوکو اے صحابو کیا بونو نا تے اخر خبر
بہ دمو تۄہہِ انفارمیشن بہ دمو تۄہہِ اطلاع اذا نظر برجل منكم كرب ییٚلہِ تۄہہِ منٛز کٲنٛسہِ شخصس مُصیٖبت رٹہِ ربا یہِ جماعت بچٲیزن مُصیٖبتو نِش ییٚلہِ تۄہہِ منٛز کٲنٛسہِ شخصس کانٛہہ مُصیٖبت رٹہِ او بلا اُن یا رٹس کانٛہہ بٮ۪مٲرۍ بلا رٹس مُصیٖبت رٹس پریشٲنی رٹس جِن رٹس آز چھُ جِنہٕ پرٛاہ انسٲنیتس بالخصوص مُسلمانن بہٕ چھُس ترٛٮ۪ن دۄہن ہُنٛد مُسلسل کرٕ یِنے راتھ ٲسۍ أسۍ أکِس جایہِ 30 جِن چھِ تٔمِس حافظ کلام اللہ چھُ حٲضِر اوٚن بہٕ وَن سا دٔلیٖل دوٚپُن او تسلیٖما بہٕ چھُس نہٕ پانے یِوان مےٚ دوٚپمَس تیٚلہِ دوٚپُن مےٚ چھِ 15 پیٖر سوزان مےٚ چھُ توٚتام ترٛاوَتھ نہٕ کیٚنٛہہ یوٚتہِ تانۍ ناو وَنکھ دوٚپُن ناو وَن نہٕ کیٚنٛہہ دوٚپُن اکھ پیٖر چھُ بانڈی پور روزان ہنا کٔرِو اِنصاف اِزا کران کران دوٚپُن بہٕ دِمو سیر کٔڑِتھ کَتٮ۪ن چھُ دوٚپمَس پَکھ گٔے بٲے بارٕنۍ سۭتۍ یِمو کوٚڑ سیٖر اکھ کٔڑ أمۍ پَنٕنہِ مکانہٕ منٛز تَتہِ درٛاو أمۍ سُنٛد فوٹوٗ تَتھ لٲگِتھ زیٖٹھ کِکر کُلٮ۪ن ہِنٛدۍ کٔنٛڈۍ بیٚیہِ لٲگِتھ لۄکچہِ برٛنٛج أمۍ سٕنٛدِس فوٹوٗوَس ہے وٕنہِ چھُ ٹارچر کران کران بیٚکہِ جایہِ کٔڑُن سیٖر اَتہِ درٛاو تٲیٖز اَتھ چھِ لیٚکھِتھ شیطٲنِل یورٕ تہِ خوٗن وۄزُل یورٕ تہِ کرٛاس وۄزلہِ خوٗنہٕ سۭتۍ صُبحس دَپان بہٕ ہسا نیرٕ مگر قبرِ منٛز چھُ اَصلی ؤلِو مقبرَس منٛز مےٚ سۭتۍ اَصٕل جوڑ چھُ تٔتی مگر گۄڈٕ چھو مےٚ سۭتۍ کَرٕنۍ دَب اَصٕل چھِ یہِ مُسلمان اَکہِ طرفہٕ چھِ أمِس اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیِش بیٚیہِ طرفہٕ چھِ وٕچھِنۍ کہِ یہِ شہمت کیٛازِ گٔے اِنسٲنیتَس اَگاے اَتھ چھِ وجہ کہِ قۄران سُنت نِش چھِ دوٗران دۄہ کھۄتہٕ دۄہ لوٗکھ مُسلمان چھِ دوٗران ییٚلہِ معراجَس نیوٗ تشریٖف حضرت رسول اکرم صلی اللہ علیہ وسلمو پر میٛانہِ بایا حدیٖث سُہ پر احادیٖث المعراج امام مسلم رحمت اللہ علیہ کران بیان فرمان فلسفے معراج کیٛاہ اوس یِم آے رِوایت ییٚمِکۍ راوی چھِ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرمان یِمن یِم جِن تُہۍ وٕچھِو کَتھ طاقتَس چھِ اللہ تعالیٰ ہن اَسہِ مَدِ مُقابل یہِ طاقت دیُتمُت جِنَس چھُس بہٕ وَنان بہٕ چھُس أمِس بَچَس عُبید صٲبَس کَران ٹارچَر جِن چھُ یِوان حٲضِر دَپان چھُ ہے ژٕ کوتاہ ظٲلِم گژھکھ آز منٛز کیٛازِ دوٚپُن ژٕ چھُکھ أمِس عُبید صٲبَس تکلیٖف دِوان مےٚ دوٚپُس بدبختا ژٕ چھُکھ آز ظٲلِم کِنہٕ بہٕ چھُس میون تکلیٖف روزِ أمِس 5 مِنٹَن ژےٚ نِیَتھ أمِس زبانٕے یہِ چھُنہٕ کَلامٕے کَران بِچار ڈاے رٮ۪تھ وٲتۍ دۄہ وادَن نہٕ کَتھٕے ترٛاوان یَتھ مےٚ دوٚپُس اَمہِ کھۄتہٕ بوٚڑ ظُلُم ژےٚ چھُتھ أمِس کھٮ۪ن چٮ۪ن نیُمُت مےٚ دوٚپُس ترٛاو أمِس کھٮ۪ن یَلہٕ بہٕ ترٛاوَتھ یَلہٕ بہٕ ترٛاوَو نہٕ عُبید یَلہٕ کیٛاہ سا چھُ کھیوٚن مےٚ دوٚپمَس چےٚ سا یہِ ترٛیش گِلاس اَتھ ٲس مےٚ کُلوٗنجی ترٛٲومٕژ سۭتۍ چوٚو دوٚپُن مولوی صٲب مےٚ دِتُتھ دَترِ بیول مےٚ دوٚپمَس ژےٚ چھی زَہر دیُن دَترِ بیولٕے یوت کیٛازِ دوٚپُن ژےٚ چوٚتھ حظ مےٚ دَترِ بیول مگر أکِس شرطَس پٮ۪ٹھ چَمبَے تہِ ترٛیشہِ گِلاس ییٚلہِ ژٕ مےٚ یہِ جاکٮ۪ٹ دِکھ مےٚ دوٚپ یہِ گٔے ژے تُہۍ جِن چھُو آسان بیٚچھوٕنۍ تُہۍ چھُو بُزدِل آسان چھُو فقیٖر آسان یہِ چھُنہٕ جِن لۄکُٹ طاقت کیٚنٛہہ یہِ چھَنہٕ لۄکٕٹ پریشٲنی کیٚنٛہہ ڈاے رٮ۪تھ وٲتۍ آز پوٗرٕ محل چھُ پریشان 10 نفر چھِ تھپھ کرنَس لگان مگر رب العالمیٖنن دِژے اَسہِ آسان علاج
فرمون يم سورة البقرة غرس مزبور كفتاهو يشتم جن خطر كافي اور بوز مسلم شرم غديس مبارك اوش پران وانچ آز تمي سورن سورن گونن تھا تا قرآن جيدي یہ قرآن كيس تو جو اكثر امي جن آش یہ كر کوشش ناپاک روزنش مدد تمن زور یہ پرنو نماز أنا أقول لك أن هذا القرآن يقول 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 لك أن قرآن يقول لك موبايل هذا مگر الحمد لله الله تعالى أن هذا القرآن يقول لك أن هذا القرآن يقول لك أن بيان القرآن محمد رسول الله صلى الله عليه وسلم مسلمان قول مسلم شريف يورغشت بيان كري عظمت والي پیغمبر محمد رسول الله صلى الله عليه وسلم فرمو لا تجعلوا بيوتكم قبور ما بنوئي پنن کر قبرستان کیا مطلب ان الشيطان ينفر من البيت سلام چه تن کر من شیاطین جن شیطان چه دفع گسان الذي تقرأ فيه سورة البقرة يدغر اسم صرف سورة البقرة هي بار اي منش شياطين جن دفع غسان دور غسان كاجش عظيم توف خاص کر سورة البقرة ابتدائي آيات بي اخروي آيات كاجش فرمو و اوتي خواتم سورة البقرة يلبا معراج پر واپس آس تاج جس میں عظیم دول رب العالمين سورة البقر کی آخری آیات اور ام خط اهم تو اوچ پر کرو اس اختتام سگو و غفر لمن لمن لم يشرك بالله من امته شيئا المقهمات جوانو کمبر گنڈیو بزرگو ترايو كحالت ما جو بنيو ترايو شرق بدات عظيم توفيتو حضرت محمد رسول الله فرمو معراج کس موقع پر آمي اهم توف دن کیا غفرة مغفرت آئي کرن تمس لمن لم يشرك بالله یہ میں ایک زرز برابر شرقو ٹھرو رب العالمين من امتی من امت من گو سایبت سب جو یہ کشش جوانان یہ بات جن دبان چھے کلمہ کو کہ ایک مسلم مشرک آشت آشت نو بولیم پران دبان ایک کلمہ کو کہ ایک مشرک آشت نبی کریم صلی اللہ علیہ وسلم کر تخصیص فرمو باس و عظیم توفیت زمین اس یل با معراج اس کنتس رب العالمین اندوب گفیر علی ملم یشرک باللہ من امتی من امت من يوسن شرق قائد تمس مغفرت ربا يا جماعت اس مغفرت اچھا تمو امس يمن شرق قران اللہ ما انور سو منان دم روز کل تھا مومن بائے بوز باوئی شرق کی نیائے انور سو کوتا دانا اسم كوتا عالم اسمت دبن بوز روز کل تھا مومن بائے بوز باوئی شرق کی نیائے یتن لاغخ بے پروائے بوز باوئی شرق کی نیائے پیر شرقک ساز لیوائیان پیر شرک ساز لیوائیان شیطان اس نادالائیان وشیامس وشیامس شرک چوائے بوز باوئی شرک کنیائے ایم خود بہترین کاتونان دمان نظر چھئی نظر چھئی دپان يمن ختم ٹھانن نظر چھ دپان يمن ختم ٹھانن قادری ہو چھ ونا
مَتْرُومُتْ كَهِي مِچِ چَائِ بوز باوائی شرک کی نیائے اوتر پیٹ یستی وچو وانی اصلا چھ پھلن چیز پھستن چیز ہاوان آتما چھ برکت بوجو انور صوب کیا وانا دپان شیش کھنجل تکنی وین حیرن شیش کھنجل تکنی وین حیرن برسوارن مشرک پھیرن نادلائن کمتان رائے بوز باوائی شرک کی نیائے فرموک یو شخص یم امت منز شرکس توب کری تمن ونان کرس مغفرت لفظ کمت استعمال المقیمات مقیمات کو تباہ کرنے والے گناہ چاہے بدکری آسس چور آسس بڑ بڑ گناہ آسنس اگر شرکس کر توب رب العالمین بخشس یمن گناہ ربا یم جماعت کبیر صغیر گناہ کرما ربا منگان چی استاو پنس فضلس امیدوار ربا یم جماعت حمد غم کر دور ربا امت جوان چی ونکنس ماجمین کوئر لکڑ بڑ مختلف مصیبن اندر مشکلاتن اندر فسیمت ربا منگان چی پنس فضلس ایت کرو آزاد ربا یسی سون گبر حیب جی کلام اللہ ربا زبردست ایدگاری پریشان ربا یہ کرن امی ظلم نش آزاد امی تشدد نش آزاد امی سندس عیالس کر راحت عطا بیتیم بیمار یا جماعت سان ربا اس کر پنس خرس امیدوار عرش مجید پر سوز پن فضل اے ربا منگان چی اے عرش مجید کے آگا فرش والن پریشانی کر دو ربا یہ جماعت سندر امی جائز حاجات تمس کر روا وصلی اللہ علی النبی